سانٮ۪ن کِتابن منٛز چھُ بحث یِوان یہِ کہِ ماجہِ ہٕنٛزِ کھۄنہِ منٛز کٔمۍ کٔمۍ بچن چھےٚ کتھ کٔرمٕژ، دۄد چٮ۪وٕنۍ کِس عالمس منٛز کٔمۍ کٔمۍ بچن چھےٚ کتھ کٔرمٕژ۔ پتہٕ چھُ یِوان تتھ ڈِٹیل بیان کرنہٕ، حضرت عیسیٰ علیہ السلام، سُہ ہسا اوس ماجہِ ہٕنٛز کھۄنہِ منٛز دۄد چٮ۪وُن بچہِ، تٔمۍ کرایہِ کتھ۔ یوسف علیہ السلامس مُتعلق ہسا دِژاے أکۍ بچن گوٲہی، سُہ تہِ اوس لۄکُٹ نابالغ بچہِ، وغیرہ وغیرہ۔ تتھ منٛز چھُ اکھ واقعہ یہِ تہِ یِوان، سُہ چھُ بخاری شریفس منٛز، یِمن علماہن آسہِ یاد اور آسٮ۪کھ نہٕ یاد، وُنہِ یِیَکھ سمجھ۔ جناب رسول اللہ صلی اللہ علیہ وسلم فرمو، اکھ شخص اوس، أمِس اوس ناو جُریج۔ انگریز چھِ آز تٔمِس ونان جارج۔ أمِس اوس ناو جُریج۔ یہِ جُریج چھُ اوسمُت پننِس عبادت خانس منٛز آسان عبادت کران۔ گرس منٛز اوس تٔمِس صرف موج، بیٚیہِ نہٕ کٕہٕنۍ۔ گرس منٛز ٲس موج، بیٚیہِ نہٕ کٕہٕنۍ۔ یہِ اوس آسان عبادت کران پننِس عبادت خانس منٛز۔ سۄ موج ٲس پریشان آسان، تٔمِس نہ اوس کھٮ۪نس سُم انتظام، نہ چٮ۪نس سُم انتظام، پریشان۔ یہِ نیٚچوٗ اوس نہٕ تٔمِس پرٛژھان۔ سۄ موج ٲس پریشان گٔژھِتھ یِوان أمِس دروازٕ پٮ۪ٹھ، "ہو میٛانہِ گوٚبرا، مےٚ چھُنہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ، مےٚ چھُنہٕ چٮ۪نہٕ خٲطرٕ کینٛہہ، بہٕ چھَس پریشان، ژٕ کَتھ عبادتس منٛز بِہِتھ، نیر تہٕ نٮ۪بر، مےٚ اَن تہٕ کینٛژھا۔" سُہ اوسُس وَنان، "ہے، بہٕ چھُسے عبادتس منٛز، بہٕ ہٮ۪کَے نہٕ نٮ۪بر نیٖرِتھ۔" ہُہ اوسُس وَنان، "ہے، یہِ کِژھ عبادت چھےٚ؟ ژٕ چھُ ماجہِ ہُنٛد حق چھُکھ نہٕ ژٕ ادا کرنہٕ خٲطرٕ تیار۔" ژٕ وَنان، "بے معنی۔ مےٚ چھُ خۄداے سُنٛد حُکُم پوٗرٕ کَرُن، بہٕ چھُسے عبادتس منٛز مشغوٗل، ژٕ فاقہٕ مَرَکھ، کیٛاہ گژھی، مےٚ چھُنہٕ تَتھ سۭتۍ۔" ہُہ اوسُس وَنان، "ہے، یہِ کیُتھ دیٖن چھُ؟" مگر یہِ چھُنہٕ حضوٗرن ہُنٛد زمانہٕ، اَمہِ برونٛٹھ چھُ اوسمُت یہِ واقعہ۔ پانہٕ کوٚر جناب رسول اکرم صلی اللہ علیہ وسلم یہِ واقعہ بیان۔ بخاری شریفس منٛز چھُ ترٛٮ۪ن ژورن جاین یہِ واقعہ موجوٗد، کینٛژن جاین چھُ مختصر، کینٛژن جاین چھُ مفصل۔ بہرحال، یہِ موج چھےٚ، اَکہِ دۄہ ووٚننَس تٔمۍ، "ٹھیٖک چھُ، اچھا وۄنۍ ییٚلہِ ژٕ اَتھ عبادتس منٛز چھُکھ، تیٚلہِ مہ دِنے خۄدا توٚتام موت، یوٚتام نہٕ بدکار زنان ژےٚ بُتھِ پیٚیی۔ تیٚلہِ مہ دِنے خۄدا موت توٚتام، یوٚتام نہٕ بدکار زنان ژےٚ۔" یہِ کوٚر مےٚ ترجمہٕ اَتھ واریاہ سوٗنٛچِتھ۔ حالانکہ بہٕ چھُس نہٕ کٲشُر صحیح ہٮ۪کان بوٗلِتھ، تُہۍ تہِ آسِو محسوٗس گژھان کہِ بہٕ چھُس نہٕ تُہُنٛد ہیوٗ کٲشُر چھُس نہٕ بہٕ ہٮ۪کان بوٗلِتھ، مگر واریاہ سوٗنٛچِتھ کوٚر مےٚ یہِ ترجمہٕ اَتھ کہِ اَتھ ہٮ۪کہِ یِہوٚے ترجمہٕ بٔنِتھ۔ ہۄپَر چھُ حدیث پاک، بیان چھُ کوٚرمُت جناب رسول اکرم صلی اللہ علیہ وسلم۔ أمۍ یہِ ہسا یُس لفظ ووٚنمُت چھُ أمۍ ماجہِ أمِس پننِس نیٚچوِس، تَمیُک ترجمہٕ ہیٚکہِ یہِ گٔژھِتھ، توٚتام مہ دِنے خۄدا موت، یوٚتام نہٕ ژےٚ بدکار زنان بُتھِ پیٚیی۔ یا توٚتام مہ دِنے خۄدا موت، یوٚتام نہٕ ژےٚ بدکار زنان مُقابلہٕ لگی۔ تُہۍ تھٲیِو یِہوٚے مضموٗن ذہنس منٛز، بُتھِ پیٚیہِ یا مُقابلہٕ لگہِ۔ بہرحال، موج گٔے واپس۔ یہِ چھُ پننِس اَتھ عبادت خانس منٛز، گِرجا گرس منٛز۔ گِرجا گرٕ سۭتۍ یِیِو تُہۍ سمجھ، یہِ کَمہِ مذہبُک آسہِ ہے؟ عیٖسٲے؟ کرسچن؟ چھُ پننِس عبادتس منٛز۔ اتھ گِرجا گرس نیٚبرٕ چھےٚ ڈب اکھ، أسۍ ونو ورانڈا۔ اتھ ورانڈس پٮ۪ٹھ چھِ کۄستام زٔنۍ ٲسمٕژ یِوان راتلہِ۔ سۄ ٲس آسان راتس اتھٕے ورانڈس پٮ۪ٹھ، کیازِ تٔمِس نہ اوسُس گرٕ، نہ خاندار، نہ اولاد، کِہیٖنۍ نہٕ۔ سۄ ٲس بے آسرا۔ تٔمِس ٲس نہٕ کُنہِ تہِ ٹھِکانہٕ، سۄ ٲس اتھٕے ڈبہِ منٛز رات گُزاران۔ صُبحٲے ٲس وۄتھان سۄ، گامٕکۍ ٲسۍ تٔمِس پنٕنۍ تیٖر، پنٕنۍ گُپن دِوان، سۄ ٲس نِوان جنگل، جنگلہٕ پٮ۪ٹھ ٲس سۄ دۄہس انان واپس تہٕ دِوان ٲس ہُمن، یِہنٛدۍ تِم گُپن تیٖر ٲسۍ آسان، تِمن حوالہٕ کٔرِتھ پانس راتس بیٚہوان اَتہِ۔ ہُم ٲسِس گرِکۍ دِوان، أڑۍ ٲسِس دِوان کھٮ۪ن، أڑۍ ٲسِس کیٛاہ تام، أڑۍ کیٛاہ تام، بس أمِس ٲس یِہوٚے۔ ٲس یہِ اکیلا زٔنۍ، نہ اوسُس خاندار، نہ اولاد، نہ مول، نہ موج۔ راتھ ٲس گُزاران گِرجا گرٕ ورانڈس پٮ۪ٹھ، دۄہس ٲس آسان گام والٮ۪ن ہٕنٛدۍ جانور ہٮ۪تھ جنگلس منٛز۔ یہِ ٲس أمۍ سٕنٛز زندگی۔ ہُہ چھُ اندر گِرجا گرس منٛز عبادت گُزار، یہِ چھُ آسان راتلہِ نیٚبرٕ کنہِ ورانڈس منٛز راتس کۄس تام زٔنۍ۔ بس۔ اکھ ٹایم آو سُہ کہِ یہِ زٔنۍ ٲس پریگننٹ گٔمٕژ۔ یہِ کِتھ کٔنۍ گٔے پریگننٹ؟ أمِس ہے چھُیی نہٕ خاندار۔ أزیُک زمانہٕ آسہِ ہے، تٔمۍ آسہِ ہے ایبارشن کرنومُت۔ تہِ ما چلیو تَمہِ زمانہٕ؟ اس لیے چھےٚ یہِ پریشان، اَتھٕے پریشٲنی منٛز۔ بہرحال، تہٕ اکھ ٹایم آو تہٕ بچہٕ زاو۔ آے یِم سٲری گام وٲلۍ، تِمن چھِ زبان، یہِ کون بچہٕ چھُے ژےٚ؟ ژےٚ چھُے نہٕ خاندار، ژےٚ چھُے نہٕ نکاح، یہِ بچہٕ کون چھُ؟ سۄ چھکھ ونان، ہوٚکھ یہِ چھُ أنٛدرٕ بِہِتھ۔ ناو ہیوٚت أمۍ ہُمۍ سُنٛد، یُس یہِ گرجا گرس منٛز چھُ، جارج۔ یہِ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم۔ لُکھ گٔے حٲران، أسۍ ٲسۍ سمجھان یہِ چھُ ولی خدا، أسۍ ٲسۍ سمجھان یہِ چھُ آسان عبادتس منٛز، یہِ چھُنہٕ زانٛہہ نٮ۪بر تہِ نیران، اَمے ماجہِ چھُنہٕ پرٛژھمُت زانٛہہ۔ آز ہسا نیٚنیو یہِ کیٛاہ چھُ؟ ظٲہِرن چھُ یہِ عبادت گُزار، اصلی چھُ یہِ بدکار۔ آے کہِ گام وٲلۍ ہجوٗم کٔرِتھ، لگووُکھ تتھ گِرجا گرس نار، سُہ کھیوٚچُکھ نٮ۪بر، کٔرہَس تِژھ بے عزتی تہٕ لٹہٕ مۄنٛڈ تہٕ ہاے تہِ متیس، ہاے تہِ متیس۔ یہِ تہِ چھُ حدیث پاکس منٛز۔ مےٚ آو تَمہِ وِزِ، بہٕ دوٚپُس، ہے، کٲشِرۍ چھِ ونان ہاے متھُن۔ حدیث پاکس منٛز چھُ واقعی یی چھُ۔ حدیث مبارکس منٛز چھُ واقعتاً تٔمِس چھکھ ہاے مٔژمٕژ۔ کوٚڑُکھ سُہ ذلیل تہٕ سُہ چھُ ونان، ہے بایو، مےٚ چھَنہٕ کٕہٕنۍ غلطی کٔرمٕژ، تُہۍ کیٛاہ ونان مےٚ؟ دَپان، "وَل ژٕ کر مُقابلہٕ۔" آیا کہِ ہُہ زٔنۍ۔ دَپان، "وَن ژٕ، وَن ژٕ کُہُنٛد چھُ یہِ بَچہٕ؟" دَپان، "یہِ کہِ أمۍ سُنٛدُے چھُ۔" سُہ چھُ وَنان، "ہے، بہٕ چھُس نہٕ زانٛہہ نٮ۪بر نامتُے، بہٕ زانتھٕے نہٕ ژٕ، بہٕ چھُس نہٕ ماجہِ ہِنٛدِ خٲطرٕ نٮ۪بر نیران، مےٚ چھَکھ نہٕ ژٕ زانٛہہ وٕچھمٕژٕے نہٕ۔" دَپان، "ہے، اَپُز چھُکھ وَنان۔" تَتہِ چلیو نہٕ کِہیٖنۍ تٔمِس۔ زَنہِ لوگنَس اَپُز اِلزام، تہٕ أمِس چلیو نہٕ کِہیٖنۍ۔ وۄنۍ کیٛاہ آو مےٚ سمجھ؟ مےٚ اوس ماجہِ ووٚنمُت، توٚتام مہ دِیِنَے خۄدا موت، یوٚتام نہٕ بدکار زنان ژےٚ مُقابلہٕ لگی۔ اَتہِ چلیو نہٕ کِہیٖنۍ أمِس۔ اَدٕ کیٛاہ آو وۄنۍ سمجھ، یہِ کُس بددعا چھُ مےٚ لوٚگمُت؟ بہرحال ژوٚل اَتہِ پٮ۪ٹھ وۄنۍ۔ ژوٚل، چھُ جنگلس منٛز گٔژھِتھ عبادت کران، خۄدایا، مےٚ چھِ ماجہِ بے قدری کٔرمٕژ، تَمیُک سزا یہِ لگُن اوس، تہِ لوٚگ مےٚ۔ گِرجا گھر تہِ ژھُنُکھ ختم کٔرِتھ، مار پیٖٹ تہِ گٔیم، بے عزتی تہِ گٔیم، ہاے تہِ مۄژیم، یہِ گوٚو سورُے۔ وۄنۍ چھُ اکھ مسلہٕ، میانہِ سۭتۍ گٔے سٲری عبادت گُزار بدنام۔ آیندہ ییٚلہِ تہِ کانٛہہ عبادت کرن وول کُنہِ جایہِ آسہِ، لُکھ آسن ونان، "ہے، یہِ چھُ عبادت گُزار، پوٚتُس نیرِ یہِ بدکار"، ریفرنس دِن میون، یِتھ کٔنۍ فلٲنۍ جایہِ اوس۔ خۄدایا، میانہِ سۭتۍ گوٚو سارنٕے عبادت گُزارن ہُنٛد ناو بدنام۔ بس اتہِ رُکِتھ امامن پزِ سونٛچُن، مےٚ گٔژھ نہٕ کانٛہہ دِل غلطی گژھٕنۍ کہِ سارنٕے امامن پٮ۪ٹھ یی الزام۔ حاج صٲبس پزِ پنُن پان احتیاطس منٛز تھاوُن، تہِ گوٚژھ نہٕ گژھُن، غلطی کرِ اکھ حاج تہٕ لُکھ ونن، "وٕچھِو أزِکۍ حاج کِتھۍ چھِ۔" مولانا صٲبس پزِ بڑٕ احتیاط کرُن، تہِ گوٚژھ نہٕ گژھُن کہِ اکھ مولوی صٲب کرِ غلطی، تِمن وٕچھِو سا کِتھۍ۔ امامس، مولوی صٲبس، حاج صٲبس، مفتی صٲبس، حافظ صٲبس، مدرس وٲلِس، مہتمم صٲبس، یِمن تمام صاحبانن پزِ بڑٕ محتاط روزُن، کیازِ چٲنۍ غلطی چھنہٕ أکۍ سٕنٛز غلطی، یہِ غلطی ہسا یی وننہٕ سارنٕے ہٕنٛز۔ چانہِ سۭتۍ ہسا گژھِ پوٗرٕ طبقہٕ بدنام۔ پتہٕ چھِ لُکھ ونان، "وٕچھِو سا أزِکۍ حٲفظ کِتھۍ، وٕچھِو سا أزِکۍ امام کِتھۍ چھِ، وٕچھِو سا یہِ حاج کیُتھ چھُ۔" یہِ چھُنہٕ ونان یہِ کیُتھ چھُ، ونان أزِکۍ حاج کِتھۍ چھِ، یِم چھِ آسان سٲری یِتھی وغیرہ۔ بہرحال، یہِ چھُ وۄنۍ جنگلس منٛز عبادت کران، خۄدا، یہِ گژھُن اوس، تہِ گوٚو۔ مگر یُس وۄنۍ میانہِ سۭتۍ تمام نیکوکارن پٮ۪ٹھ یہِ الزام لوٚگ، اتھ گٔژھ صفٲیی گژھٕنۍ۔ اتھ کر تہٕ کینٛژھا۔ چھُ وۄنۍ دُعا، ہُپٲرۍ اوس بُزرگ، أمۍ ٲس عبادت تہِ واریاہ کٔرمٕژ، واریاہ عبادت کٔرمٕژ، اس لیے خۄدایَن بوٗز أمۍ سُنٛد، أمِس آو الہام۔ نبی اگر آسہِ ہا یہِ، تیٚلہِ یی ہَس وحی۔ چوٗنٛکہِ نبی اوس نہٕ یہِ، البتہ اوس یہِ ولی۔ ولی اوس امہِ قٕسمُک کہِ ماجہِ ٲسن بے قدری کٔرمٕژ، مگر یَپٲرۍ ٲسن عبادت واریاہ کٔرمٕژ، اس لیے أمِس آو الہام۔ الہامس منٛز ووٚنُس خۄدایَن، ٹھیٖک ہسا چھُ، ژےٚ یُس بدنٲمی گٔیَس، سُہ چھُ اَپُز۔ اور چانہِ سۭتۍ یِم باقٕے بُزرگ تہِ بدنام گژھن، اَتھ چھِ صفٲیی کَرٕنۍ۔ ژٕ کر اکھ چیٖز، ژٕ نیر واپس، اور واپس نیرِتھ یُس سُہ بچہٕ چھُنا اوترٕ زامُت، ییٚمہِ سُنٛد الزام ژےٚ آوُے کھالنہٕ، تٔمۍ سٕے بچس پرُژھ، ژٕ کُہُنٛد چھُکھ؟ أمۍ سٕے بچس پرُژھ، ژٕ کُہُنٛد چھُکھ؟ آو کہِ بُزرگ واپس۔ لُکھ چھِ وَنان، ہے، کیٛاہ آوُ بیٚیہِ یہِ واپس؟ وٕچھِو سا، وۄنۍ آسہِ بیٚیہِ کینٛہہ تِگڑم ہٮ۪تھ آمُت۔ دَپَس، ہے، تِگڑم وِگڑم نہٕ کِہیٖنۍ، البتہ بوٗزِو سا، مےٚ وَنیٛاو مےٚ بار بار، بہٕ چھُس پاک دامن، مےٚ وَنیٛاو مےٚ بار بار، مےٚ چھَنہٕ غلطی کٔرمٕژ۔ ہُمہِ زَنہِ ووٚننو تۄہہِ، تُہۍ مونوٕ أمۍ سُنٛدُے، حالانکہ مےٚ چھَنہٕ کٕہٕنۍ غلطی کٔرمٕژ۔ وۄنۍ ہسا چھِ اَکٕے صوٗرت یہِ کہِ أسۍ ہسا پرٛژھو أمِس بَچَس، ژٕ کُہُنٛد چھُکھ؟ لُکھ گٔے حیران، دوٚپُن، ہے، بَچَس کیٛاہ پرٛژھو؟ یہِ چھُ اوترَے زامُت۔ أمِس ہے ہفتہٕ تہِ گوٚو نہٕ وٕنہِ۔ أمِس کیٛاہ پرٛژھو تہٕ یہِ کیٛاہ وَنہِ جواب اَسہِ؟ ہُہ چھُکھ وَنان، ژےٚ بہٕ کہِ پرٛژھوس؟ گٔے کہِ سٲری جمع۔ وۄنۍ کیٛاہ چھِ، مرد و زن، بچہٕ بُڈٕ، سٲری جمع۔ أسۍ ہسا وٕچھو دۄد چٮ۪وٲنِس بچس سۭتۍ یی کتھ کرنہٕ، یہِ کیٛاہ دِیہِ جواب؟ بہرحال چھِ سٲری وۄنۍ جمع۔ بخاری شریفس منٛز چھُ یِتھے پٲٹھۍ تٔمِس آو وننہٕ، "لمن انت ایھا الصبی؟" اور أکِس جایہِ چھُ، "یا بابوس لمن انت؟" بابوس، گوٚبرا، ژٕ کُہُنٛد چھُکھ؟ "لمن انت ایھا الصبی؟" گوٚبرا، ژٕ کُہُنٛد چھُکھ؟ "او بیٹا، تو کس کا ہے؟" أکِس جایہِ چھُ أمۍ سُنٛد ناو آمُت ہٮ۪نہٕ بابوس۔ بابوس گوٚو یِتھَے کٔنۍ، یِتھ کٔنۍ أسۍ وَنان چھِ گوٚبرا، یِم اردو وٲلۍ چھِ وَنان، "بابو، کیا نام ہے آپ کا؟" واریاہَن اردو علاقَن منٛز چھُ لفظ بابو یِوان وَننہٕ افسرَس، اور بِہارَس منٛز چھُ بابو وَنان پنٛنِس نِکِس بَچَس، "بابو، آپ کہاں رہتے ہو؟" یِتھ کٔنۍ أسۍ وَنو، "گوٚبرا، ژٕ کَتہِ چھُکھ آسان؟ ہے گوٚبرا، ژٕ کیٛاہ چھُے ناو؟ ہے گوٚبرا، ژٕ کُہُنٛد بَچہٕ؟" ہُم چھِ وَنان، "بابو، تو کہاں کا ہے؟" بابو چھِ تِم لۄکٹِس بَچَس وَنان بِہارَس منٛز۔ اگر یَپٲرۍ کُن بِہارُک وارُک آسہِ، تِمَن پرٛژھزیو تُہۍ۔ یِتھَے کٔنۍ کوٚر تِمَن، "بابوس لمن انت انت؟" ٹھیٖک چھِ، سٲری حیران، ہے، بَچَس چھِ یِوان پرٛژھنہٕ، "لمن انت ایھا الصبی؟" او بچہ، تو کس کا ہے؟ ٹھیٖک، سُہ اوس ماجہِ بَب رٔٹِتھ، تٔمۍ ترٛٲے بَب أتی، اَتھ سۭتۍ چھُکھ وَنان، "ہۄتھ پہاڑَس پٮ۪ٹھ چھُو پوہول، بہٕ چھُس تٔمۍ سُنٛدُے۔ ہۄتھ پہاڑَس پٮ۪ٹھ چھُو پوہول، بہٕ چھُس تٔمۍ سُنٛدُے۔" ننیو کیٛاہ سا، أمِس زَنہِ چھِ ٲسمٕتۍ تعلقات کس تام پوہلِس سۭتۍ۔ تٔمۍ ووٚننکھ، "لراعی فلان، فلٲنی پوہلۍ سُنٛد چھُس بہٕ۔" ہُم چھِ وَنان، دَپان، "ہے، یہِ چھُ عجیٖبٕے مسلہٕ یار، دۄد چٮ۪وُن بَچہٕ، أمۍ ہسا کٔر کَتھ۔" چھِس وَنان، بیٚیہِ کیٛاہ تام، "ہے، ژےٚ کیٛاہ چھُے ناو؟" "یہِ چھُ ژھۄپہٕ۔" "ہے، ژےٚ چوتھا دۄد؟" "یہِ چھُ ژھۄپہٕ۔" یہِ چھُس دَپان، "ژٕ کُہُنٛد چھُکھ؟" دَپان، "ہُہ کٔمۍ سُنٛد؟" اَتھ چھُ دِوان فوراً جواب سُہ۔ باقٕے کَتھِ چھِس پرٛژھان، اَتھ چھُنہٕ دِوان سُہ جواب۔ یُتھُے پرٛژھان چھِ، "ژٕ کُہُنٛد؟" ہُہ چھُ وَنان، "لِراعی فلانٍ، فلٲنی پۄہل سُنٛد چھُس بہٕ۔" بس۔ أمِس بچس کٔمۍ دیُت یہِ بولنُک طاقت؟ سُے خۄدا تعالیٰ دی طاقت سٲنِس جسمس قیامتہٕ دۄہ، وَن سا۔ دی کہِ انسان ڈِٹیل۔ لہذا بس، ٹاپک گژھِ وۄنۍ ختم یہِ، پتہٕ چھُ امہِ پتہٕ دوٚیِم ٹاپک۔ لہذا پرٛٮ۪تھ اکھ انسان سوٗنٛچِن، میون جسم کتھ کتھ چیٖزس چھُ استعمال گژھان۔ راتلہِ انہِ گٹہِ منٛز ییٚلہِ تُہۍ موبایل چلٲیِو، تتہِ یِمو أچھو سۭتۍ کیٛاہ کیٛاہ وٕچھو، ییٚمہِ اوٚنٛگجہِ سۭتۍ کیٛاہ کیٛاہ چھِ سٔرٕچ کران تہٕ یِتھ کٔنۍ کران تہٕ یِتھ کٔنۍ کران، یِہوٚے اوٚنٛگٕج دی قیامتہٕ دۄہ گوٲہی۔ ییٚمہِ أچھِ سۭتۍ یہِ کینٛژھا وٕچھو، یہِ أچھ دی قیامتہٕ دۄہ گوٲہی۔ اگر أسۍ چیٹنگ کرو، یہِ کیٛاہ یہِ لیکھو، یِمے اوٚنٛگجہِ دِن قیامتہٕ دۄہ گوٲہی۔ اور اگر کتھ کرو، تِم کن دِن گوٲہی تہٕ زٮ۪و تہِ دی گوٲہی۔ کس سۭتۍ کٔرتھ کتھ، تٔمۍ کیٛاہ ووٚننے، ژےٚ بوٗزُتھ، یہِ کن دی قیامتہٕ دۄہ گوٲہی۔ ژےٚ کیٛاہ ووٚنتھس، یہِ زٮ۪و دی قیامتہٕ دۄہ گوٲہی۔ ژےٚ ووٚنتھا فحش کتھ کِنہٕ عقل مندی ہٕنٛز کتھ، یہِ زٮ۪و دی گوٲہی۔ یوم تشہد علیہم السنتہم، سُہ دۄہ تھٲیزیو یاد، ییٚمہِ دۄہ تُہنٛزٕ زٮ۪وٕ دِن گوٲہی۔ تشہد علیہم السنتہم، کُن 18ہِم سپار، یہِ چھِ درسِ قرآن آسان، بڑٕ مبارک۔